تِکیٛازِ آز چھِ اکثر یہِ شکایت، ماحول چھُ خراب سون، چھُنہ؟ ماحول سون چھُ خراب۔ وٕچھان چھِ أسۍ کٕم حالات چھِ، یہِ ہسا یہِ نشن منٛز چھِ مُبتلا سٲنۍ بچہِ، ڈرگسن منٛز، عجیٖب عجیٖب حالات چھِ۔ پنہٕچ جاے چھا کُنہِ جایہِ؟ ؤنِو باخۄدا چھُو، گرن منٛز چھا اَسہِ پنہٕ؟ بے حیٲیی نِش چھا أسۍ بچان؟ بے شرمی، بے حیٲیی، نہ چھِ أسۍ گرِ ہٮ۪کان بٔچِتھ، نٮ۪برٕ چھَنہٕ کَتھٕے۔ نٮ۪برٕ چھَنہٕ کَتھٕے، گرِ تہِ چھِنہٕ ہٮ۪کان بٔچِتھ۔ أسۍ اگر پننہِ ماجہِ بیٚنہِ چھِ وَنان پردٕ، أمِس چھُنہٕ احساس گژھان، نہ چھِ یہِ ٹَس یہِ مَزٕ گژھان۔ پننٮ۪ن گرن منٛز، پننٮ۪ن گرن۔ وۄنۍ کیٛاہ کرو أسۍ نٮ۪برٕ، کوتاہ کنٹرول کرو؟ وۄنۍ چھُ پٲنۍ پانس اللہ تعالیٰ ہس منٛگُن، پروردگارا، اسہِ ہاو صراط المستقیم۔ یہِ چھِ أسۍ منٛگان نٮ۪مازِ منٛز، پرٛٮ۪تھ نٮ۪مازِ منٛز، اہدنا الصراط المستقیم۔ مگر یہِ چھُ دِل چو رگو سۭتۍ، دِلہٕ سۭتۍ منٛگُن، زبٲنۍ سۭتۍ نہٕ۔ اکھ گوٚو منٛگُن، اکھ بیٛاکھ گوٚو پرُن۔ پرُن چھُنہٕ کینٛہہ، منٛگُن خۄدایَس، اسہِ ہاو رٕژ وَتھ، راہِ ہُدا۔ وٕچھ سا، بہٕ وَنہٕ ہاو، کر شٲہی یوت، نیر کر شٲہی۔ چھوڑ چھا خۄدا صٲبَس نِش؟ تیٚلہِ کَرِ ہا شٲہی، تیٚلہِ گژھِ بٲغی بَنہِ اِنسان۔ ہاں؟ تیٚلہِ مانی نہٕ کانٛہہ چیٖز۔ نعوذ باللہ، نہ مانہِ خۄدہٕے۔ چھُنہ؟ خبر کٔتۍ تِم تہِ، یِم نہٕ خۄداوندی ماننٕے، خۄدا ماننٕے، تِم تہِ چھِ وٕنکیٚس اکثریت زیادٕ۔ تہٕ عجیٖب تصوُر، صوٗفیانہٕ تصوُر یَتھ کٔشیٖرِ منٛز اوس، یَتھ منٛز تہِ پیوٚو نا سُہ تاوَن۔ عجیٖب خیالات چھِ لُکَن گٔمٕتۍ۔ یہِ کیٛاہ چھِ؟ أسۍ چھِ اصلی معرفت نِش دوٗر گژھان۔ معرفت نِش گٔے أسۍ دوٗر۔ یِمو چیٖزو نِش گٔے أسۍ دوٗر۔ صحبت چھےٚ نا؟ صحبت سۭتۍ چھِ اثر گژھان۔ حضرت رسول کریم سٕنٛز صحابین ییٚلہِ صحبت لٔج، تِم بنے کُندن۔ بنے نا کُندن۔ صحبت سۭتۍ لٔگۍ، بنے کُندن۔ نتہٕ تگہِ ہا نہٕ خۄدا صٲبس کِتابٕے سوزُن۔ پرٛٮ۪تھ گرس یی ہا اکھ کِتاب سوزِکھ، رَٹ سا، یہِ چھےٚ گٔے نٲزِل تہٕ یہِ پٔرۍزیو، یَتھ پٮ۪ٹھ کٔرۍزیو عمل۔ تگہِ ہا نا؟ اَتھ پیوٚو معلم سوزُن۔ انما بعثت معلما، بہٕ ہسا آس معلم سوزُن، پرناون وول، ہیٚچھناون وول۔ یِہے محنت چھِ ہر أکِس کرٕنۍ۔ یہِ چھَنہٕ اِمام سٕے یوت، مولوی سٕے یوت یہِ محنت کرٕنۍ کینٛہہ، بلکہِ آیہِ أسۍ سٲری اَتہِ۔ تُہۍ وٕچھِو، خبر کۭتۍ کارخانہٕ بناوو أسۍ، ہاں؟ خبر کۭژ دولت بناوو، خبر کوت انتظام انصرام، أسۍ گژھو دولتس منٛز غرق گژھِ۔ مگر ٲخٕر کوٚت چھِ أمِس جاے؟ أمِس چھُنہ سونٛچُن یہِ، أمِس ما مغروٗر گژھِ؟ کۭژاہ ندامت چھَس پٲدٕ کرٕنۍ۔ وٕچھِو تُہۍ، کیٛاہ چھُ اِنسان سُنٛد انجام۔ کینٛہہ بٮ۪مار چھِ یَتھ سٲنِس مُقامَس منٛز، ییٚلہِ نہٕ اَسہِ نظرٕے آسہِ۔ پرٛٮ۪تھ کانٛہہ چھُ پنٛنِس پنٛنِس حالَس منٛز ہٮ۪نہٕ آمُت۔ کانٛہہ چھُ بٮ۪مار، بہٕ وَنہٕ بٮ۪مار سٕنٛز مِثال۔ تِتھۍ بٮ۪مار تہِ چھِ أڑۍ، یِہِنٛدۍ گَرٕکۍ چھِ زبردست عٲجِز آمٕتۍ۔ کیٛاہ وَنان؟ دَپان، خۄدایا، وۄنۍ گوٚژھ أمِس عفو کَرُن۔ تہٕ تٔمۍ کٔر محنت، مٔزوٗرۍ، یِم پٲلِن، کٔرِن۔ وٕچھ، یہِ چھِ مِثال، مگر تنٛگ آیہِ نا، کَرو کیٛاہ؟ بہٕ تہِ ہٮ۪کہٕ نہٕ برداشت کٔرِتھ، بہٕ چھُس نا وَنان، مےٚ تہِ گژھِ نہٕ برداشت کینٛہہ۔ یہِ حال چھُ گژھان تِمن بٮ۪مارن گرن منٛز۔ گرے چھِ درہم برہم گٔمٕتۍ، سکوٗنٕے چھُ درہم برہم۔ کیٛاہ چھِ پرٛاران تِم؟ یِم گٔژھۍ مَرٕنۍ۔ کَتھ پرٛاران؟ یِمن گوٚژھ خۄدا صٲب تورٕ الگ کَرُن۔ ییٚمۍ محنت کٔر، زیٖرو اوس نہٕ، کُنہِ اوسُکھ نہٕ کِہیٖنۍ۔ تۄہہِ فِکرِ، بنٲیِن یِم۔ وٕنکیٚنَس چھِ تِم سٲرسٕے شٲہی کران۔ ہاں؟ محنت۔ تِمے چھِ وَنان، چھُکھ محبت، چھُکھ۔ مےٚ ووٚن نہٕ، نہ، تِمن چھُکھ نہٕ محبت۔ محبت چھُکھ مٲلۍ سُنٛد، ماجہِ ہُنٛد چھُکھ محبت۔ مگر ہۄپٲرۍ آیہِ وٕنکیٚنَس عٲجِز۔ تِم چھِ دَپان، خۄدایا، وۄنۍ گوٚژھ اَسہِ، کر گژھو أسۍ آزاد؟ یہِ چھُ اِنسان سُنٛد انجام۔ وٕچھِو تُہۍ کیٛاہ چھُ۔ ایڑیاں رگڑ رگڑ کے مرتے ہیں۔ چھُنہ؟ بسترس پٮ۪ٹھ رگڑ، پتہٕ آسان پرسان۔ یی چھُ انجام تھاوُن اِنسانس یاد۔ تِکیٛازِ یہِ چھِ ناپایدار زندگی، ییٚتہِ چھُ کمسٕے کالس روزُن، چھُنہ؟ پایدار زندگی چھِ ٲخرتٕچ زندگی۔ توٚت کیُتھ گژھِ آسُن سامان؟ یہِ آسہِ خۄدا صٲبن حُکُم ووٚن، تَمی آیہِ چھُ پَکُن۔ یہِ آسہِ رسوٗلِ کریٖم سُنٛد آرڈر چھُ، تَمی آیہِ چھُ پَکُن۔ تَتھ منٛز چھِ کامیٲبی سٲنۍ۔ تیٚلہِ چھِ فلاح اَسہِ، تیٚلہِ گژھو أسۍ کامیاب۔ ییٚتہِ تہِ دُنیاہَس منٛز تہِ گژھو سرخرو۔ ژٕ وٕچھ، فرعون سٕنٛدۍ کِتھ کٔنۍ چھِ أسۍ ناو ہٮ۪وان؟ تہٕ پیغمبرن ہُنٛد کِتھ کٔنۍ چھِ؟ یِمو خۄداے سٕنٛز محنت کٔر، تِمن ہُنٛد۔ ژٕ وٕچھ تہٕ ؤلی، سانہِ ؤلی، سانہِ کٔشیٖرِ۔ مگر کوٚر کیٛاہ یِمو؟ سُہ کوٚرُکھ ٲخرت۔ دُنیاہَس سۭتۍ کوٚرکھا ٹچ کانٛہہ؟ کوٚرکھا دُنیاہَس سۭتۍ ٹچ؟ أسۍ وَنو تٔمِس دیوان، یُس حظ دُنیا ترٛایہِ، خۄدٕے یوت سارِ، پننِس پانَس بنایہِ مجنوٗن۔ أمِس چھُ مجنوٗن ٲسۍ، بیٛاکھ لفظ چھُ اَتھ دیوان، بیٛاکھ لفظ گوٚوس پاگل کٲشِر پٲٹھۍ۔ مجنوٗن گوٚو توتہِ تہذیٖبٕے، أسۍ چھِ وَنان پاگلٕے۔ یُس خۄدا فنٲیتَس منٛز گوٚو، تٔمِس چھِ أسۍ وَنان پاگل۔ مگر یہِ ہسا یہِ دانا کُس چھُ؟ سُے چھا دانا کِنہٕ أسۍ چھِ دانا؟ ییٚمِس یہِ دُنیا بنیو فانی، یہِ دُنیا چھُس نہٕ کِہیٖنۍ بنان۔ ہاں، وۄنۍ یُس دُنیاہَس سۭتۍ پوٚک، دُنیا بنووُن، دُنیا سنبھول، مگر دِلَس منٛز تھووُن نہٕ کینٛہہ، دِلَس منٛز تھووُن نہٕ کینٛہہ۔ یہِ کَتھ منٛز تھووُن؟ یہِ چھُ تھووُن دِلَس منٛز چھُ خۄداے سارُن۔ دُنیاہَس سۭتۍ چھُ پَکُن، دُنیا چھُ بَساوُن، دُنیاہَس منٛز چھُ بَساوُن۔ ہُہ گٔے تِمَن اَکھ کٲفیت طٲری، یِمو دُنیا ژھُن، تِمو أسۍ یہِ وَنو نہٕ تِمو کوٚر غلط، یِمو دُنیا ژھُن ترٛٲوِتھ۔ تِمَن گٔے اَکھ کٲفیت، تِم وٲتۍ تَتھ درجَس پٮ۪ٹھ، تِمَن بَنیو نہٕ خۄداے سٕنٛدِ وَرٲے پَتہٕ کِہیٖنۍ، کانٛہہ کارٕے۔ فنا فی اللہ یَتھ وَنان أسۍ۔ یہِ چھُ اصطلاح چھَنا شریعتَس منٛز، فنا فی اللہ، یُس خۄداے سٕنٛدِس مدغم گژھِ، فنا گژھِ، فنٲیتس منٛز گژھِ، پنٕنۍ ذات روزٮ۪س نہٕ کِہیٖنۍ، پنُن وجوٗد روزٮ۪س نہٕ کِہیٖنۍ۔ سُہ چھُ سورُے مانان، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ سُہ چھُ ہۄتھ صفت ایٖمانس پٮ۪ٹھ پژھ کٔرِتھ، صفت ایٖمانس پٮ۪ٹھ عمل کران۔ یہِ کینٛژھا چھُ، تہِ چھُ خۄداے سٕنٛدِ طرفہٕ، چھُنہ؟ صفت ایٖمانس منٛز چھِنہ أسۍ پران، یہِ کینٛہہ چھُ، شر چھُ، خٲر چھُ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ اگر اَسہِ تکلیٖف چھُ یِوان، أسۍ چھِ بارو دِوان، چھِنہ؟ تِم چھِنہٕ بارو دِوان۔ اگر تِمن آو بستہٕ تہِ زِندٕ نٕے والنہٕ، تِمو ووٚن، بس خۄدا چھُ خۄدا۔ اگر تِم چیٖرنہٕ تہِ آیہِ، چیٖرنہٕ آیہِ، پھاسٮ۪ن آیہِ دِنہٕ، تِمو دوٚپ نہ، تِمن ٲس اَکٕے کَتھ۔ یی چھِ فنٲیت، فنٲیتُک مُقام چھُ یِہوٚے۔ سمجھ چھِ یِوان؟ ییٚمۍ ترٛوو سورُے۔ یُس گوٚو اَتھ محبتَس منٛز گہرٕ، تٔمِس کیٛاہ یی پَتہٕ؟ دُنیاہُک کانٛہہ چیٖز چھُ تٔمِس سورُے ہیچ۔ دُنیا چھُ تٔمِس نِش ہیچ۔ سمجھ؟ کیٛاہ اوسُس بہٕ وَنان؟ آ، وٕنکیٚن کِس ماحولَس، کیُتھ ماحول چھُ؟ خراب۔ نیر ژٕ وۄنۍ یَپٲرۍ، کۭتیٛاہ جوان آسن سڑکن وَتَن پٮ۪ٹھ بِہِتھ۔ سون یہِ وقت کوتاہ قۭمتی چھُ۔ اکھ اکھ شہہ چھُ قۭمتی۔ یہِ چھُ خۄداے سٕنٛدِ ذِکرِ منٛز ترٛاوُن۔ تُہۍ چھِو بوزان، یہِ چھُ خۄداے سٕنٛز ذِکِر۔ بہٕ چھُس وَنان، یہِ چھُ خۄداے سٕنٛز ذِکِر۔ لا الہ الا اللہ چھُنہٕ خۄداے سٕنٛز ذِکِر کینٛہہ۔ نہ، ژٕ واتناوکھ کٲنٛسہِ صُبحَس سعادت، ژےٚ کٔرٕتھ ذِکِر خۄداے سٕنٛز۔ ژٕ کَرٮ۪کھ کٲنٛسہِ مدد صُبحَس، ژےٚ کٔرٕتھ تَتھ پورَس ذِکِر خۄداے سٕنٛز۔ ژٕ دِیَکھ کینٛہہ صدقہٕ پننہِ اَتھٕ، ژےٚ کٔرٕتھ ذِکِر۔ ذِکِر چھَنہٕ زیٚیہِ سۭتۍ یوت، لا الہ الا اللہ یوت۔ پرٛٮ۪تھ کانٛہہ عمل چھِ ذِکِر۔ ژٕ گوٚکھ کُنہِ کامہِ کُن، یہِ چھِ گۄنہٕچ کٲم، ژٕ پھیوٗرُکھ پَتھ تَتہِ، ژےٚ دوٚپُتھ، نہ، خۄدا صٲب رَٹہِ، یہِ چھِ ذِکِر، یہِ آیہِ ذِکِر۔ گوٚو، ژےٚ پیوٚوُے اَمہِ ساتہٕ خۄدا یاد۔ گوٚو، غلطیو نِش تہِ روٗد یہِ بنٛد۔ پابنٛد روٗز خۄداے سٕنٛدِس قونوٗنَس ہر وقتہٕ۔ ییٚتھٮ۪ن چھُ دُکاندار، أمِس آو خریٖدار، أمِس چھُ اَمہِ ساتہٕ خۄدا پٮ۪وان یاد۔ تہٕ یہِ ناو چھُ دُنیا روزان کِہیٖنۍ، مےٚ چھُ خۄدایَس جواب دیُن۔ یہِ ترٛکڑ تھاو سیوٚد، یہِ ڈنٛڈ تھاو سیوٚد، زیادٕ نا تھاوَس نفع کینٛہہ۔ یہِ حلال چھُ تی کھٮ۪وان۔ سمجھ چھا؟ گوٚو أمِس کَمہِ سۭتۍ؟ أمِس چھُ کینٛہہ تام ہٲبتھ۔ تٔتھۍ چھِ وَنان خوف، تقویٰ۔ أمِس چھُ ہٲبتھ کینٛہہ تام۔ گوٚو مےٚ حظ چھُ قبرِ وَسُن، تَتہِ تہِ چھُم حِساب دیُن۔ پَتہٕ چھُم کھڑا گژھُن، تَتہِ تہِ چھُم حِساب دیُن۔ لہذا کَتھ پٮ۪ٹھ کَرٕ بہٕ؟ چھِنہ وَنان أڑۍ، دانا چھِ وَنان، ہے، وۄنۍ کَرا بہٕ عیال خٲطرٕ ہٮ۪مہٕ جہنم، چھِنہ؟ کیٛاہ چھُ خیال پٮ۪وان؟ ہے، تَتہِ رَٹہِ خۄدا صٲب، تَتہِ چھُ جزا سزا۔ گوٚو کانٛہہ خوف چھُکھ پٮ۪وان، یِہوٚے خوف چھُ عمل کرناوان، یِہوٚے خوف چھُ عمل کرناوان۔ أتھۍ چھِ وَنان تقویٰ۔ تقویٰ چھُنہٕ کانٛہہ عجیٖب غریٖب چیٖزا کینٛہہ۔ أتھۍ چھِ وَنان، ییٚلہِ خوف گوٚو دِلَس منٛز پٲدٕ، أسۍ چھِ عمل کران۔ یہِ حُکُم چھُ خۄدا صٲبَن کوٚرمُت، یہِ کٔرِو۔ اور ییٚمہِ نِش ووٚنُن پَتھ روٗزِو، تَمہِ نِش چھِ پَتھ روزُن۔ یہِ چھُ خۄداے سُنٛد حُکُم۔ أسۍ چھِ اَتھ پٮ۪ٹھ عمل کران۔ ییٚلہِ اَسہِ منٛز پٮ۪وان چھُ یہِ خوف، اَمہِ سۭتۍ واتہِ شر، اَمہِ سۭتۍ واتہِ نۄقصان۔ أسۍ چھِ آز نۄقصانَن منٛزٕے یوت ہٮ۪نان۔ وۄنۍ اوس وَنُن مٲلِس ماجہِ ہُنٛد۔ خۄدا صٲب کیٛاہ وَنان؟ وَقَضَىٰ رَبُّكَ أَلَّا إِيَّاهُ۔ عبادت بندگی کٔرِو صرف مے، صرف مے۔ وَبِالْوَالِدَيْنِ إِحْسَانًا، بیٚیہِ کٔرِو مٲلِس ماجہِ پٮ۪ٹھ احسان۔ گوٚو پرٛزنٲوُتھ ژےٚ، اَمہِ سۭتۍ گژھٮ۪تھ ژٕ عظمت پرٛزناوُن مٲلِس تہٕ ماجہِ ہٕنٛز۔ کۭژاہ عظیٖم چھِ سٲنۍ مٲلۍ مٲلۍ۔ یہِ نا بَنہِ نعمت کُنہِ۔ ییٚلہِ دُنیا منٛز اَکہِ لَٹہِ درٛاے تہٕ بَس۔ پَتہٕ دَپٮ۪کھ ژٕ، وۄنۍ گٔژھٕم یِنۍ موج، بہٕ کَرٕ ہا أمِس۔ وۄنۍ گوٚژھ سُہ مول یُن، بہٕ کَرٕ ہَس خبر کیٛاہ۔ بہٕ کَرٕ ہا أمِس سۭتۍ، مگر سُہ یی نہٕ دُبارٕ کینٛہہ۔ سۄ یی نہٕ دُبارٕ کینٛہہ، یۄس گٔے دُنیا منٛز۔ نہ آو وٕنیُک تام نہ یی۔ یہِ چھُ وقت أمِس۔ یہِ چھُ اَکھ اَکھ دۄہ نیران أمِس اَمہِ ٹایمہٕ پٮ۪ٹھ۔ آز دۄہ درٛاو، درٛاو۔ یہِ دۄہ ما یی پَگاہ؟ اگر ژےٚ غفلت گٔیی کانٛہہ، یہِ گٔے۔ وۄنۍ ہیٚکَکھ نہٕ ژٕ أزکِس دۄہَس اعادٕ کٔرِتھ کینٛہہ۔ ہاں، وۄنۍ چھَنہٕ ژےٚ ہٮ۪متھ ہارٕنۍ کینٛہہ۔ پَگاہ دۄہ چھُے موٗجوٗد۔ پَگاہ دۄہ چھُے، مگر خبر چھے نہٕ پَگاہ دۄہٕچ۔ اس لیے چھُ وٕنکیٚنَس ژےٚ کَرٕنۍ عمل۔ اگر اَتھ قرآن چھُ وَنان، پَگہٕچ چھے نہٕ خبر ژےٚ کینٛہہ۔ یہِ تہِ چھے نہٕ پَتہ ماجہِ ہِنٛدِس شِکمَس منٛز کیٛاہ چھُ۔ ہاں؟ قرآن وَنان۔ وۄنۍ چھے نہٕ پَتہٕے پَگاہ۔ تیٚلہِ کیٛاہ چھُے ژےٚ کَرُن؟ وٕنکیٚنَس عمل شروٗع، پرٛزنٛٹ وقتَس منٛز عمل شروٗع، ییٚلہِ ژےٚ پیٚیہِ زوٚن۔ آ، یہِ زوٚن کِتھ کٔنۍ پیٚیہِ؟ ییٚلہِ مٔشیٖد منٛز گژھو، تیٚلہِ نرمہِ دِن اِنسانَس۔ دَپہِ، نا، کینٛہہ تہٕ گژھٮ۪س بیٚیہِ ساتہٕ بیٚیہِ خیال بہٕ گژھٕ۔ ییٚلہِ أسۍ یِمَن جایَن، یِمَن پروگرامَن، یِمَن منٛز گژھو، یِمَن منٛز ییٚلہِ مسجد گژھو، ییٚلہِ خوف کرو پٲدٕ، ییٚلہِ گرِ وَنو ہُہ نٮ۪ماز پٔرۍتو، ییٚلہِ گرِ وَنو ہُہ قرآن پٔرۍتو، ییٚلہِ تِلاوت قرآنٕچ کرو، نٮ۪ماز پرو، وارٕ وارٕ گژھِ رفتہٕ رفتہٕ اصلاح، ہاں؟ یۄس وۄنۍ غلطی ژےٚ کٔرٕتھ آز، یہِ تہِ چھُنہٕ وَنُن، مےٚ کٔر آز غلطی تہٕ بہٕ گژھٕ کم ہٮ۪متھ، پگاہ دۄہ تہِ گژھِ أتھۍ پریشٲنی سۭتۍ۔ نہ، ژےٚ چھُے کمر بستہٕ پگاہ روزُن، یُس دۄہ ژےٚ میلی، اَتھ منٛز چھے ژےٚ غفلت ترٛاوٕنۍ۔ کھڑا روزُن۔ چھا سمجھ؟ کُنہِ مٲدانَس منٛز چھُ کٲنٛسہِ نۄقصان یِوان۔ ہاں؟ اگر أمۍ کانٛہہ چیٖز چھُ شروٗع کران، کانٛہہ کار چھُ شروٗع کران، کینٛہہ چھُ کران، أمِس چھُ گژھان، کینٛہہ چھُ گژھان بہانہٕ، أمِس چھُ نۄقصان گژھان، أمِس چھُ گاٹہٕ یِوان۔ ہاں؟ ترٛوو، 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 ترٛوو تہٕ واریاہ کارخانہٕ گٔے بنٛد، گٔے نا؟ ییٚلہِ أمۍ ہٮ۪متھ ہٲر، گٔے کارخانَے بنٛد، خبر کٔتۍ کارخانہٕ، خبر کٔتۍ کار گٔے بنٛد، أتھۍ ٹھپ گٔے، کیٛاہ سا گٔے، تٔمِس آو گاٹہٕ۔ ییٚمۍ برونٛٹھ کُن کینٛہہ سبیٖل سٲج، تٔمۍ ہٲر نہٕ ہٮ۪متھ کینٛہہ، سُہ چھُ کارَس کران بیٚیہِ سٹارٹ۔ ہاں؟ تِتھَے کٔنۍ چھُ یہِ دُنیاہُک ٲخرت خٲطرٕ أمِس ہٮ۪متھ نہٕ ہارٕنۍ کینٛہہ۔ پٔتمٮ۪ن گۄنہَن کُن نہٕ سونٛچنُے، ہاں، توبہٕ کَرُن، پٔتمٮ۪ن غلطیَن توبہٕ کَرُن، برونٛٹھ کُن زندگی رٕژ بسر کرنٕچ کوٗشِش کَرٕنۍ۔ ہاں؟ یی کَرُن اِرادٕ، سُہ گوٚژھ رُت کَرُن۔ چینج اَنٕنۍ پانَس، تبدیٖلی اَنٕنۍ پانَس۔ راتھ اوس نا بہٕ یی وَنان ہُتہِ آستان، مُریٖد ہا گوٚو سُے۔ گوٚو ییٚمۍ پنٛنِس پانَس منٛز چینج کٔر، چینج، تٔمۍ سٕے چھِ وَنان مُریٖد۔ مُریٖد گوٚو نہٕ ہُہ۔ ہاں؟ مُریٖد گوٚو نہٕ ہُہ، مُریٖد، بہٕ ہسا چھُس مُریٖد فلٲنۍ پیٖر سُنٛد۔ کیٛاہ حظ یہِ؟ حاجتہٕ موٗجوٗب، دُنیٲیی حاجتہٕ موٗجوٗب۔ مُریٖد گوٚو سُہ، ییٚمۍ اِرادٕ کوٚر، اِرادٕ کرن وٲلِس چھِ مُریٖد وَنان۔ تۄہہِ کوٚروٕ نا اِرادٕ؟ قرآن پرنُک کوٚروٕ مثال تۄہہِ اِرادٕ۔ گوٚو ژٕ بنیوکھ مُریٖد۔ مُریٖد بنیوکھ۔ اَمہِ اِرادُک یُس ژےٚ اِرادٕ کوٚرُتھ۔ مُریٖدُک معنی گوٚو اِرادٕ کرن وول۔ اِرادت چھِ أتھۍ وَنان، اِرادت۔ مُریٖد۔ یِم تہِ مُریٖد بنے، آز چھُنہٕ دُنیاہَس منٛز مُریٖدٕے کانٛہہ، نہ چھُ پیٖرٕے کانٛہہ۔ یِم تہِ مُریٖد بنے، تہِ چھِ مُریٖد بنیو زَن۔ مُریٖد بنوو حضرت سلطان العارفین، مُریٖد بنیو حضرت غوث الاعظم۔ ؤنِو تُہۍ، دُنیا خٲطرٕ کوٚرکھا کینٛہہ؟ ہاں؟ ٲخرت خٲطرٕ؟ پَنُن ژھونٛڈکھا کینٛہہ؟ عیال ژھونٛڈکھا پَنُن؟ عیالَس کوٚرکھا کینٛہہ رفع؟ ٲخرت۔ کیٛاہ ژھونٛڈُکھ؟ ٲخرت۔ ییٚلہِ یی مُریٖد بنہِ اکھ شہنشاہ تہِ، بادشاہ تہِ، تٔمِس تہِ گژھِ یِہوٚے کٲفی۔ حضرت عمر بن عبدالعزیز اوس نا بادشاہ؟ حضرت عمر بن عبدالعزیز خلیفہ۔ اُمویہ خاندانُک اوس اکھ، تِمو کوٚر زبردست ظُلُم تہِ۔ تَمہِ خاندانٕکۍ یِم بادشاہ آے، خلفا آے، تِمو کوٚر واریاہ ظُلُم تہِ، انتہٲیی ظُلُم۔ سُہ بنیو خۄدا ترس، تٔمِس ترٛوو خۄدا صٲب۔ خۄدٲیی تصوُر گوس، خوف گوس پٲدٕ، تقویٰ گوس۔ تٔمِس گۄڈٕ اوس سُہ گورنر، تَتھ گورنری منٛز ٲسۍ أمِس عالی شان ڈرٛٮ۪س آسان، تِم ٲسۍ فارِن مُلکو پٮ۪ٹھ یِوان تٕہٕنٛدۍ ڈرٛٮ۪س، قۭمتی آسان، اعلیٰ قۭمتی۔